شهدا و آقا جون رو خیلی دوست دارم، اونا تو دل من هستن. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن سون دوٚیِم دۄہ گوٚو سٹارٹ، تہٕ آز چھُ بیٛاکھ اَکھ وعدٕ کوٚرمُت مےٚ کہِ آز نِمہٕ بہٕ بیٚیہِ أکِس خاص جایہِ۔ یِتھ کٔنۍ راتھ تہِ ٲس خاص جاے، حرمِ حضرت معصومہ قم، تہٕ آز تہِ چھےٚ بیٚیہِ اَکھ خاص جاے۔ چلو پَکو تَتھ خاص جایہِ کُن، وٕچھو سۄ خاص جاے کۭژاہ خاص آسہِ اِنشاءاللہ سانہِ خٲطرٕ۔ چھےٚ واریاہ زیادٕ خاص۔ وٕچھِتھ تَرِ تۄہہِ پانَے فِکرِ کۭژاہ خاص چھےٚ تہٕ اَمہِ سۭتۍ کوٗتاہ سکوٗن چھِ سانٮ۪ن روحَن مِلان۔ اِنشاءاللہ واریاہ جلدی چھُ تۄہہِ پَے لَگَن وول۔ چلو پَکو أسۍ پنٛنہِ جایہِ کُن۔ کینٛہہ ٹایم گٔژھِتھ شُکُر خۄدایَس کُن کہِ أسۍ وٲتۍ پنٛنِس مُقامَس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ نیٚبرٕ کَنہِ ہاوٕ بہٕ تۄہہِ اَسہِ کوٚت اوس گژھُن۔ یہِ چھِ مزارِ حضرت علی ابن جعفر صادق علیہ السلام، یعنی امام جعفر صادق علیہ السلام سُنٛد فرزند، ییٚمِس حضرت علی ناو اوس، تٔمۍ سُنٛد مزار چھُ۔ بیٚیہِ چھِ اَتھ وَنان گُلزارِ شہدائے قم، یعنی شہدا، یِم قُمٕکۍ شہدا چھِ، تِم چھِ یَتھ منٛز دفن۔ اگرچہِ پَتھ کُنَتھ پیجَس ریسٹرکشن چھِ آمژٕ تہِ، پَرواے چھُنہٕ کِہیٖنۍ، ییٚلہِ بلاک تہِ آسہِ گژھُن، بدل کھولو، سۄ چھَنہٕ پریشٲنی۔ تہٕ البتہ یِمَن شہداہَن ہٕنٛز زیارت چھِ حتماً کرناوُن، کیٛازِ یِمَے چھِ تِم شہدا یِم زَن سٲنِس دِلَس سکوٗن بخشان چھِ، یِم زَن سانہِ زندگی سکوٗن بخشان چھِ۔ یِہِنٛدِ سۭتۍ سون دیٖن وٕنکٮ۪ن تہِ سرشار چھِ، یِہِنٛدِ سۭتۍ سون دیٖن وٕنکٮ۪س تہِ زِندٕ چھِ۔ چلو، أسۍ پَکو اَندَر کُنَتھ تہٕ أسۍ تہِ کَرو یِمَن شہداہَن ہٕنٛز زیارت تہٕ یِمَن شہداہَن تہِ کَرو پَنٕنۍ سلام عرض۔ یہِ چھِ مزارِ شہدا، یَتھ کُن وٕچھِتھ اِنسان سُنٛد دِل تڑپان چھُ، اِنسان آرزوٗ کران چھُ، بہٕ کیٛازِ چھُس نہٕ یِمن منٛز۔ اِنشاءاللہ خۄداوندِ کریٖمس کُن کرو دُعا کہِ خۄدا دِیِن اَسہِ تہِ توفیٖق یِمن منٛز شُمار گژھنُک۔ اگرچہِ یہِ مزار تۄہہِ وٕچھِو، مزار چھُ بٔرِتھ شہداو سۭتۍ۔ ییٖتیٛاہ شہدا گٔژھِتھ سون اِسلام زِندٕ، ییٖتیٛاہو شہیٖدو پَنُن زُو دِتھ چھُ سون اِسلام زِندٕ۔ یِمَے چھِ تِم شہیٖد یِمو سۭتۍ سون اِسلام زِندٕ چھُ روزان۔ البتہ تَمہِ پَتہٕ تہِ چھِ اَسہِ منٛز کینٛہہ کم ظرف اِنسان تِم آسان یِم یِتھۍ اِسلامَس ختم کرنٕچ کوٗشِش چھِ کران۔ لہذا یۄس قُربٲنی یِمو شہیٖدو دِژمٕژ چھِ، اَتھ قُربٲنی چھِ پٮ۪وان رٲچھ کَرٕنۍ وۄنۍ سٲنۍ کٲم، یِم زِندٕ چھِ۔ یِم زِندٕ چھِ، یِہٕنٛز کٲم چھِ اَتھ رٲچھ کَرٕنۍ۔ یہِ چھِ گُلزارِ شہدا، شہیٖد۔ یوٚتام نہٕ اِنسان سُنٛد خوٗن کُنہِ زٔمیٖن پٮ۪ٹھ پیٚیہِ، تیٖتِس کالَس چھَنہٕ سۄ زٔمیٖن آزاد گژھان کِہیٖنۍ تہِ۔ یہِ چھِ حدیٖث تہِ کہِ یَتھ زٔمیٖنَس پٮ۪ٹھ بے گُناہَن ہُنٛد خوٗن زیادٕ پٮ۪وان چھِ، زانُن گژھِ سۄ زٔمیٖن چھِ زیادٕ واریاہ جلد آزاد گژھن واجِنۍ آسان۔ لہذا انشاء اللہ سمجھن وٲلۍ چھِ سٮ۪ٹھاہ، کَتھ سمجھن اَصٕل پٲٹھۍ۔ یَتھ جایہِ تہِ بے گۄناہَن ہُنٛد خوٗن پیٚیہِ، سۄ جاے چھِ آسان واریاہ جلد آزاد گژھن واجِنۍ۔ ییٖتیٛاہو شہیٖدو ییٚلہِ پَنُن زُو دیُت، اَدَے ہیٚکۍ یِمو تِم جایہِ آزاد کٔرِتھ، یِہُنٛد نہٕ تصوُرٕے ہٮ۪کہٕ ہاو أسۍ کٔرِتھ۔ أسۍ وَنو نہٕ خۄدایَس بیٚیہِ زیادٕ کینٛہہ، بَس وَنوس، اَسہِ کٔرۍزِ یِمَن شہیٖدَن ہٕنٛدِس وَتہِ پٮ۪ٹھ پَکنُک توفیٖق عطا۔ کیٛازِ یِم چھِ تِم شہیٖد یِم پَنُن پان پَکناوان ٲسۍ اِمام حسین علیہ السلام سٕنٛدِ وَتہِ پٮ۪ٹھ۔ یِم چھِ تِم شہیٖد یِمَن آرزوٗ اوس، یِہُنٛد رول ماڈل اوس مولا حسین علیہ السلام۔ یِم چھِ تِم شہیٖد یِہٕنٛز اَکٕے خواہِش ٲس، أسۍ گژھو سربازانِ امام زمان بَنٕنۍ۔ انشاء اللہ أسۍ تہِ وَنو خۄدایَس، أسۍ تہِ کَرو خۄدایَس التجا کہِ اَسہِ تہِ کَر یِمَن منٛز شُمار کہِ أسۍ تہِ گژھو بَنٕنۍ مولا امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدۍ سرباز۔ تہٕ یہِ چھےٚ سۄ جاے یَتھ منٛز دۄن اِمامَن ہٕنٛدۍ فرزند دفن چھِ۔ اَکھ چھِ حضرت امام جعفر صادق علیہ السلام سُنٛد فرزند علی، تہٕ بیٚیہِ چھِ حضرت امام موسیٰ کاظم علیہ السلام سُنٛد فرزند حضرت محمد۔ تہٕ چلو، أسۍ پَکو اَندَر کُنَتھ، أسۍ تہِ وٕچھو، أسۍ تہِ کَرو زیارت یِمَن دۄن امام زادَن ہٕنٛز، تاکہِ یِہِنٛدِ برکت خداوند کریم کَرِ اَسہِ تہِ تہٕ تۄہہِ سارنٕے کَرِ جلد از جلد مولا امام حسین علیہ السلام سٕنٛز زیارت نصیٖب، تہٕ اَسہِ سارنٕے کَرِ امام زمانہ سٕنٛدٮ۪ن سربازَن منٛز مشہوٗر انشاءاللہ۔ چلو پَکو اَندَر۔ تہٕ چلو، زیارت شہدا کٔر انشاءاللہ، شُکُر خۄدایَس کُن۔ خۄدایَس کَرو شُکُر بجا کہِ اَسہِ دیُتُن توفیٖق یَتھ جایہِ یِنُک۔ وٕنۍ چھِ اَسہِ اَکھ چیٖز پر، یُس یَتھ تہِ مَزٕ اَنہِ، یَتھ چیٖزَس مَزٕ اَنہِ۔ شہیٖدَن سَمکھۍ أسۍ، مگر عاشقِ شہداہن چھِ وٕنہِ سَمکھنَے۔ چلو، کینٛژَن سۭتۍ مِلاوو تۄہہِ آز، یِم زَن عاشقِ شہدا چھِ، کَرناوو تۄہہِ تہِ تِمَن سۭتۍ مُلاقات۔ چلو، پَکو تِمَن کُنَتھ، تِمَن نِش تہِ تُلو اَکھ اَکھ فٲیدٕ۔ تَمہِ سۭتۍ مِلہِ تۄہہِ واریاہ زیادٕ عبرت، اِنشاءاللہ۔ چلو، پَکو۔ بسم الله الرحمن الرحیم۔ سلام، من زینب زهرا هستم از کشمیر. من اینجا اومدم که شهدا و آقا جون را ببینم. وقتی میرم با مامان سر قبر شهدا، من دلم اینقدر خوش می‌شه، می‌خوام همیشه پیششون بمونم. من شهدا و آقا جون رو خیلی دوست دارم، اونا تو دل من هستن. بسم الله الرحمن الرحیم. من خجسته فاطمه هستم از کشمیر. من عاشق شهدا هستم. وقتی که برم پیش شهدا دلم آروم می‌شه. تہٕ شُکُر خۄدایَس کُن، یَتھ سۭتۍ تۄہہِ مُلاقات کَرناوان اوس، مُلاقات کَرنو اَسہِ۔ عاشقِ شہدا تہِ وٕچھِو تۄہہِ۔ تہٕ اَمہِ سۭتۍ چھِ فِکرِ تَران کہِ شہیٖد کیٛاہ چھُ آسان۔ اگر چھِ تُہۍ وٕچھِو، یِم کورِ، لۄکچہِ کورِ زٕ تہِ چھِ کشمیٖرچے، یِم چھِنہٕ بدلہِ کُنہِ مُلکٕچ کِہیٖنۍ۔ اما شہیٖدَن درمیان روٗزِتھ کوٗتاہ عشق، کوٗتاہ محبت چھُ بَڑیومُت یِمَن شہداہَن ہُنٛد۔ انشاءاللہ خۄداوندِ کریٖمَس کَرو دُعا کہِ اَسہِ تہِ دِیِن توفیٖق، أسۍ تہِ گژھو عاشقِ شہدا بَنٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس دعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساره.